وۄنۍ یُس مےٚ یہِ دیٖچہِ چھُ، یہِ تھاوٕ بہٕ یَتھ اوٚکژٲرِس پٮ۪ٹھ۔ یَتھ چھِ وَنٲنی سٕسرِ گۄگجہِ، تِکیٛازِ یَتھ گژھِ سٕسر لَگٕنۍ۔ چھِ مےٚ یِم اوٚکژٲرِس پٮ۪ٹھ رَننہِ، یِم سٕسرِ گۄگجہِ، تہٕ اَمہِ باپتھ کَرٕ بہٕ یَتھ کوٚنٛڈ۔ السلام علیکم، آز بناوو أسۍ سٕسرِ گۄگجہِ، یِم تہِ بناوو أسۍ اوٚکژٲرِس پٮ۪ٹھ۔ یِم سٕسرِ گۄگجہِ أسۍ پتہٕ کالہٕ ٲسۍ کھٮ۪وان، یَتھ آسہِ انشاءاللہ تیُتھُے مَزٕ۔ یَتھ منٛز کَرو أسۍ عام مسالہٕ استعمال تہٕ وۄمید چھِ زِ تُہۍ تہِ بنٲیِو یہِ۔ پٔکِو، کَرو شروٗع۔ سٕسرِ گۄگجہِ بناونہٕ باپتھ چھُ مےٚ 1 کِلوٗ نِمژٕ گۄگجہِ تہٕ بیٚیہِ چھِ مےٚ نیوٗمُت 1 کِلوٗ ماز۔ ماز چھُ مےٚ صاف تھوٚمُت کٔرِتھ اَصٕل پٲٹھۍ۔ تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ، یِم زٕ لَگہٕ بہٕ یِم گۄگجہِ گۄڈٕنٮ۪تھ۔ وٕچھ حظ، تُلہٕ بہٕ یہِ پٮ۪ٹھٕ دٮ۪ل، کَرہوکھ یِم صاف۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ، منٛزَس کَرَس بہٕ زٕ حِصہٕ تہٕ یَپٲرۍ کَرہوس بٔڑی بٔڑی أکِس گۄگجہِ ژور حِصہٕ۔ تہٕ اَمہِ پَتہٕ تھٲے مےٚ یِمَن حِصہٕ کٔرِتھ، تہٕ اَمہِ پَتہٕ کَرٕ بہٕ یِم کانٛٹہٕ سۭتۍ یا شرٛاپٕتۍ سۭتۍ یَتھ یِتھ کٔنۍ گٔدۍ۔ اَمہِ سۭتۍ کیٛاہ چھُ، اَمہِ سۭتۍ چھِ مسالہٕ وسالہٕ اَژان اَتھ اَندَر، یِم چھِ تیار گٔدۍ کٔرِتھ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ، اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ بوٚڑ اَکھ۔ نوٗن ترٛٲیِتھ رَلاو بہٕ اَتھٕ سۭتی یِمَن گۄگجَن یہِ نوٗن۔ یِمَن مَتھٕ بہٕ یہِ نوٗن اَصٕل پٲٹھۍ تہٕ تھاوَس بہٕ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ 1 گھنٹَس تھاوو یِتھَے کٔنۍ۔ ییٖتِس کالَس اَنو أسۍ یَپٲرۍ پرٛیشَر کُکرَس منٛز آب تہٕ یَتھ آبَس منٛز ترٛاوٕ بہٕ یہِ ماز سورُے۔ وٕچھِو حظ۔ تہٕ یَپٲرۍ چھُ مےٚ اِنڈَکشَن تھوٚمُت زٲلِتھ، یہِ پرٛیشَر کُکَر تھوٚو مےٚ اِنڈَکشَنَس پٮ۪ٹھ تہٕ پٮ۪ٹھٕ تھاوٕ بہٕ یَتھ ڈَکھنہٕ وۄنۍ تہٕ دِمو یَتھ أسۍ 5 ٹُو 6 سیٖٹی، ییٖتۍ کالہِ تھوڑا سیٚنہِ۔ یِم زَن یِم أزچہِ سٕسرِ گۄگجہِ چھِ، تِم رَنہوکھ أسۍ یَتھ ترٛاموٗ دیٖچَس منٛز۔ تہٕ یہِ ترٛاموٗ دیٖچہِ چھَلَن بہٕ گۄڈٕنٮ۪تھ۔ ترٛاموٗ دیٖچہِ یہِ چھٔلِتھ چھِ مےٚ یِم اوٚکژٲرِس پٮ۪ٹھ رَننہِ، یِم سٕسرِ گۄگجہِ، تہٕ یہِ تھاوون أسۍ دانَس پٮ۪ٹھ، تہٕ اَمہِ باپَتھ کَرٕ بہٕ یَتھ کوٚنٛڈ۔ یہِ ٲسۍ پَتہٕ کالہِ پٮ۪ٹھَے، ییٚلہِ أسۍ دانَس پٮ۪ٹھ یا اوٚکژٲرِس پٮ۪ٹھ ٲسۍ سیُن رَنان یا بَتہٕ رَنان، تہٕ یَتھ ترٛاموٗ دیٖچَس ٲسۍ یِوان کَرنہٕ کوٚنٛڈ۔ یہِ چھِ کٲشِر پٲٹھۍ کوٚنٛڈ وَنان۔ اَمہِ سۭتۍ چھُ دُہ یُس زَن چھُ، سُہ چھُنہٕ لَڑان یَتھ بانَس کِہیٖنۍ، تہٕ بانہٕ چھُ اَمہِ سۭتۍ بَچان۔ ترٛاموٗ بانہٕ یا کانٛہہ تہِ بانہٕ یُس أسۍ دانَس پٮ۪ٹھ چھِ استعمال کَران۔ تہٕ وٕچھِو، یَتھ کوٚر اَسہِ نیٚبٕرۍ کِنۍ کوٚنٛڈ۔ یَپٲرۍ گوٚو اَسہِ 1 گھنٹہٕ تہٕ یِمَن گۄگجَن پھیٛانو أسۍ یہِ آب، یُس یَتھ درٛامُت چھُ۔ وٕچھ حظ، آب چھُ یَتھ ضروٗر پھیٛانُن۔ آب پھیوٗن اَسہِ تہٕ یِم چھِ اَسہِ گۄگجہِ وۄنۍ تیار۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ نیوٗ مےٚ یہِ دیٖچہِ تہٕ اَسہِ یہِ کوٚنٛڈ کَریو تہٕ اَتھ منٛز ترٛاوَکھ بہٕ یِم گۄگجہِ، بیٚیہِ ترٛاوٕ بہٕ یَتھ منٛز یہِ گَنٛڈٕ ڈۄڈ چھُ مےٚ کترومُت نیُک نیُک، یِم ترٛاوٕ بہٕ یِتھَے کٔنۍ نیٖلہِ یَتھ، بیٚیہِ ترٛاوَس یِم نیٖلۍ مرژٕوانٛگَن تہِ پانٛژھ ٲٹھ۔ یِمَن چھُ مےٚ زیچھرٕ کَٹ کوٚرمُت تہٕ یَپٲرۍ چھِ مےٚ مسالہٕ تہِ تیار۔ مےٚ چھِ بٔڑۍ 2 چمچہٕ نِمٕتۍ مرژٕوانٛگَن پاوڈر، بیٚیہِ چھُ مےٚ یہِ دانہِ وَل پاوڈر 1 چمچہٕ نیُمُت، بیٚیہِ چھُ مےٚ یہِ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ چھُ مےٚ یہِ شونٛٹھ پاوڈر 1 چمچہٕ نیُمُت، بیٚیہِ چھُ مےٚ نیُمُت لیٚدرِ چمچہٕ اَکھ۔ تہٕ یِم سٲری مسالہٕ ترٛاوَکھ بہٕ یَتھ اوٗرۍ۔ اَمہِ پَتہٕ چھِ مےٚ نِمٕتۍ کینٛہہ کھڑا مسالہٕ، یَتھ منٛز زَن رۄنٛگہٕ پھٔلۍ ترٛےٚ چھِ مےٚ نِمٕتۍ، بیٚیہِ چھِ مےٚ زِرۍ چمچہٕ اوٚڑ نیُمُت، بیٚیہِ چھِ مےٚ اَکھ یہِ دالچیٖن نِمٕژ، بیٚیہِ چھِ مےٚ ژور پانٛژھ سَبٕز ٲلہٕ نِمژٕ تہٕ بیٚیہِ چھِ مےٚ یِم زٕ بٔڑ ٲلہٕ نِمژٕ۔ یِم ترٛاوٕ بہٕ سٲری أتھۍ منٛزٕے۔ اَمہِ پَتہٕ چھُ مےٚ یہِ رُہُن تہٕ أدرَکھ پیسٹ نیٛامہِ منٛز دوٚگمُت تہٕ یِم ترٛاوَکھ بہٕ اَتھ 2 چمچہٕ۔ یَپٲرۍ چھُ اَسہِ مازَس تہِ پھٕکَر لوٚگمُت۔ تہٕ یہِ ماز ترٛاوٕ بہٕ یَتھ اوٗرۍ یِتھَے کٔنۍ، یَتھ چھَنہٕ تٔلِنۍ دِنۍ ٹوٹل کِہیٖنۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ گٮ۪و چمچہٕ 2۔ گٮ۪و چھُ یَتھ اوپشنل، اگر نہٕ تۄہہِ گٮ۪و آسِوٕ پَسنٛد، تُہۍ ہیٚکِو یہِ ایوایڈ تہِ کٔرِتھ۔ مےٚ چھُ گژھان پَسنٛد تہٕ تَوَے ترٛوو مےٚ یَتھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ کٲڑِتھ پھل تیٖل۔ یہِ چھُ مےٚ پھل تیٖل تھوٚمُت گۄڈٕنٮ۪تھ کٲڑِتھ تہٕ وۄنۍ ترٛوو مےٚ یہِ یَتھ۔ تہٕ اَمہِ پَتہٕ یَتھ منٛز اَسہِ مازَس پھٕکَر دِژیو، یہِ آب تہِ ترٛاوو اَتھ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ آبہٕ مَگھ بیٛاکھ۔ أچھ حظ، یہِ گوٚو اَتھ رَس۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ لاسٹَس ترٛاوو یَتھ نوٗنہٕ چمچہٕ 2 أسۍ۔ تہٕ وٕچھ حظ، یہِ چھُ اَسہِ تیار وۄنۍ۔ وۄنۍ کیٛاہ کَرو أسۍ؟ پٮ۪ٹھٕ تھاوو أسۍ ڈَکھنہٕ۔ تہٕ یَپٲرۍ چھِ مےٚ اوٹ تھوٚمُت وۄنۍ مٲنٛڈِتھ، تِکیٛازِ یِم چھِ سٕسرِ گۄگجہِ، اَتھ گژھِ دَم روزُن۔ تہٕ یہِ دَم کَرو أسۍ یَتھ ییٚمہِ آٹہِ سۭتۍ۔ وٕچھ حظ، وۄنۍ تھاوو سٲرسٕے أسۍ یہِ آٹہِ سۭتۍ کَوَر کٔرِتھ۔ وٕچھ حظ۔ وۄنۍ یُس مےٚ یہِ دیٖچہِ چھُ، یہِ تھاوٕ بہٕ یَتھ اوٚکژٲرِس پٮ۪ٹھ۔ تہٕ مےٚ چھُ تھوٚومُت یہِ اوٚکژور سوٚتُے۔ تہٕ وارٕ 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 گژھِ وۄنۍ یہِ تیار۔ تہٕ یَتھ چھِ وَنٲنی سٕسرِ گۄگجہِ، تِکیٛازِ یَتھ گژھِ سٕسر لَگٕنۍ۔ تہٕ سٕسر دِمو أسۍ اَتھ دانَس پٮ۪ٹھ۔ أسۍ ہٮ۪کو یہِ گیسَس پٮ۪ٹھ تہِ لٔتِس پٮ۪ٹھ تیار کٔرِتھ، بٹ دانَس پٮ۪ٹھ چھُ گژھان الگٕے مَزٕ، اسی لیے کوٚر مےٚ یہِ اوٚکژور استعمال۔ اوٚکژور چھُ دَزان تَلہٕ تہٕ سٲنۍ سٕسرِ گۄگجہِ چھِ گژھان تیار سٔتِس پٮ۪ٹھٕے، تہٕ یَتھ لَگَن 2-3 گھنٹہٕ، تہٕ آرام سان گژھِ یہِ تیار۔ تو تیُتھ کال کَرو أسۍ آرام تھوڑا سا۔ 3 گھنٹہٕ گٔے، یَپٲرۍ گوٚو شام تہِ، تہٕ تُہۍ چھِو وٕچھان، یُس وۄنۍ دٮ۪گُل چھِ ییٚتھۍ پٮ۪ٹھ وٕنہِ، تہٕ أسۍ والو وۄنۍ یہِ ییٚمہِ پٮ۪ٹھ چھِس۔ اَمہِ پَتہٕ تُلو أسۍ یَتھ یہِ اوٹ پٮ۪ٹھٕ وارٕ وارٕ ٲسِس۔ تہٕ پٮ۪ٹھٕ تُلہوس ڈَکھنہٕ تھوٚد۔ او ہو ہو ہو، ماشاء اللہ، وٕچھ حظ کِژھٕ سٕسرِ گۄگجہِ چھِ اَسہِ بَنیمژٕ، رَس تہِ چھُ شرٛپیومُت یَتھ۔ تہٕ وۄنۍ کَرہون أسۍ یہِ چیک، وٕچھ حظ، آہا ہا ہا، مُشکِنۍ اَدفر چھِ یِوان اورٕ، ماشاء اللہ۔ وٕچھ حظ، أسۍ وٕچھو یہِ چھا سیٚنیومُت۔ آ، گۄگجہِ چھِ سیٚنیمژٕ تہٕ ماز تہِ چھُ سیٚنیومُت۔ آہا ہا، ماشاء اللہ، وٕچھ حظ۔ اَمہِ پَتہٕ اَنو أسۍ یہِ ترٛاموٗ ڈۄنٛگہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ۔ وٕچھ حظ، کِژھٕ مَزٕ دار سٕسرِ گۄگجہِ چھِ اَسہِ بَنیمژٕ۔ تہٕ یِم ٲسۍ أسۍ پَتہٕ کالی کھٮ۪وان، میٛانہِ نانہِ ٲسۍ یِم سٕسرِ گۄگجہِ رَنان۔ تو ماشاء اللہ، وٕچھ حظ، رَس قطرٕ تہِ ترٛاوہوس اوٗرۍ تہٕ کھٮ۪مہون أسۍ یہِ تٔتِس تٔتِس بَتَس سۭتۍ۔ اگر تۄہہِ یِم پَسنٛد آیوٕ سانہِ یِم سٕسرِ گۄگجہِ آز، تُہۍ بَنٲیزیو یِم، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ أسۍ میلو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ تیُتھ کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔